نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمدا عبده ورسوله صلى الله تعالى عليه وسلم. أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. سبحان الذي مسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. وقال الله تبارك وتعالى: لقد رأى من آيات ربه الكبرى. وقال النبي صلى الله تعالى عليه وسلم في دعائه: اللهم بارك لنا في رجب وشعبان وبلغنا رمضان، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح. حضرت رسول اللہ صلی اللہ تعالی علیہ وسلم سٹھا دعا منگن اللہ تبارک تعالی رات لیتی دعا منگن سٹھا اوش اشحارن ربز بروٹکن مختلف اوقاتن منزدیش دعا پڑھن صبح علیہ بیدار سبدن دعا اس پڑھن الحمدللہ الذی احیانا بعدما ماتنا و الیہ النشور. اکیس روایت اسمز الحمدللہ الذی احیانا بعدما ماتنا و الیہ البعث والنشور. شکر سنا اس کرن اللہ تبارک تعالی ہس امیق مانے گو تمام تعریف شبن پروردگار اس یم اس زند کر بعدما ماتنا مرن پت و الیہ البعث والنشور اش بی رب العالمین اس کنی گسن ام سات اس حمد ام موجو پڑن کہ اللہ تبارک تعالی ہن دیت بیاگ دو پن بندگی ہند خاطر. آداب الخلاص متعلق فرمو کہ یلی پانی ضرورت پور کرن خطر انسان بیت الخلاص مجھے اراد کرے اسنک اسن بروٹی پر دعا نبرکن اللہم انی اعوذ بک من الخبث والخبائث. فرموک
بیت الخلاص من خبیث جنات بے حوال اگر انسان دعا رستی توڑ ساو تم چھ گند گند خیالات تراون انسان سنس دلس من وسواس تراون اگر یہ دعا پڑھن تیل چھ انسان درمیان تو خبیث جنات درمیان اللہ تبارک تعالیٰ پردہ قائم کرن مختلف دعا اس پڑھن یہ دعا تش کتابن منز مرحبا بالصباح الجديد وباليوم السعيد وبالملكين الكاتبين الشاهدين العادلين حياكم الله تعالى في قرة يومنا هذا اكتب في أول صحيفتنا بسم الله الرحمن الرحيم مرحبا بالصباح الجديد مرحبا نو سبوع وباليوم السعيد سعادت من دهن دوغو اش نصیب یعنی اس کرن یا دوز مز واریا عبادت پروردگارس یہ سانی قدر سعادت مندی ہن ذریعہ بنائے بن ذریعہ بنائے وبالملکین شاہدین الکاتبین العادلین بیچ زملک میں فکن پیٹ یمزن عادل تش کی لکن تی لکن چی پوز شاہدین تیم چی میں گواہ میانین نیکن تی میانین گنہن تی کاتبین تینز کام چی لکن پچی بندگسنی من کن متوجہ حیاکم اللہ تعالی فی گررتی یومنا هذا سلام بوجو مین اے فرشتو یمی صبح کی شروع اسمانس اگر رلاو تیل پڑو نکتبا شاعتراو اکتبا اکتبا فی اول صحیفتنا تلتو کلم لکتو مین اس نام اعمال اس گوڑنش سطر اشنا وان من بیدار گمت لیکن مین اس نام اعمال گوڑنش سطر کیا ہے کال یلی شنگ تمساد گو ورک بند تمسا تروک تا ڈیٹ آنسا ونکی شنگی تاوی فرمو کہ انسان شنگی تمسا تی گشی ذکر اذکار کرن اللہم بسم کامو توحیا چار کل آیت الکرسی تسبیح فاطمہ یم چیز پڑیت گا شنگن انسان اگر ایت رات اس منز گزرے ہو نام عمال یہ وشنی کہ آخرت پر کیا عمل چیم کرمز امسا تی خدای خدای اس لئے اہن انجام آش رت بہتر صبح یلی ووت گوڑنتی پڑھن دعا ملکن دبن اکتبا فی اول صحیفتنا لیکن میں اس نام اعمال اس گوڑنی سطر کیا از لکھوئی بسم اللہ الرحمن الرحیم میں نام اعمال کریو رب العالمین سنی مقدس نام پاک سے شروع لوگ ملکو بسم اللہ الرحمن الرحیم واشہدا بی اننا نشہدو ان لا الہ الا اللہ وحدہ لا شریک لہ ونشهد ان محمدا عبده ورسوله اي ملكو دي روستو گواه استي گواهي ديون اتكتي وشهد بان نشهد استريش گواهي ديون ان لا اله الا الله وحده لا شريك له الله تبارك تعالى سورشن كهن عبادت است بندگي لائق وحده سچ اکیلا تنها لا شريك له تمشن شريك ونشهد ان محمدا عبده ورسوله بیچے اس گواہی دیون کہ حضرت رسول اللہ صلی اللہ علیہ وسلم تین بندے خاص بیچ تین رسول ارسلہو بالہدا و دین الحق اللہ تبارک تعالیٰ سویتم ہدایت ہے دین حق پر نخطا لیوزرہو علی الدین کلی تاکہ تمہیں مقدس تو محترم دین گش غالب تمام باقین ادیانن پر ولو کرے حل مشرکون اگرچہ مشرکن یہ پسند شنے کیا مگر تو دیگا تہند دین غالب علی ہادی شہادت نحیا اے ملکو ایت گواہی پر روز بھی زندہ والیہا نموت ایت گواہی پر مروش والیہا نبعث انشاء اللہ تعالی اور پروردگارن اگر یوت یلی قبر مدش کھڑا گسو ایت گواہی پر گسوش کھڑا کیا عجیب غریب کلام چھو ہاں یہ صبح بندہ مومنن پانی زیمنز کوڑ اور ملکوں نے نوٹ کری تھی آنیوں کری تو شکم یہ انسان صبح بیدار گئی چھے ہوتے تو ذرا بند پانس ریکارڈ کری ہوں مگر ریل مطلیم سے الجن گئی سن تو یہ گئی ضرور رب العالمین سن نامی مبارک شون دنیا چھ کات گئی سن تتائیں کریں کیا اس گئی سن نامی مبارک شون قرآن پاکن فرمو ما یلفظ من قول الا لدیہ رقیب عتید انسان یہ کیسا پنی زی منز کڑی ملک شنیون تھی کیا کری ایکار سبحان اللہ یہ نیر نام اعمالو گڑنو کوئی صف تا تھی مقدس کلمات لکھت آشن دوستو سو نام اعمال کیوں بہترین آش سبحان اللہ
یم دعا اس پڑھن رسول پاک صلی اللہ علیہ وسلم تموی دعا مزس اک دعا پڑھن یلی رجبک رتو شروع گسن اللهم بارک لنا فی رجب و شعبان وبلغنا رمضان شود ساده ترجم چت امیک اے پروردگار رجب بناون سانی خطر بابرکت کیا بناون و شعبان شعبان دی بناون سانی خطر بابرکت وبلغنا رمضان اے پروردگار بیچی درخواست رمضان استائیں واتنے جائش رمضان استائیں تمی برونٹی کو اسنی چاہن تر پس بلاوا یون کی رمضان پتہ اگر ہی سال مگر رمضان برونٹ نہیں کی کیش رجب گو شروع ام پتی شعبان ام پتی جلدی رمضان تاکہ رمضان خر برکت گشن اس کیا حاصل یہ دعا اس منگل سوال چو برکت کت کٹ گچ اکس انسان اس توڑے لیکن شیٹ وری امس گشن نے پانچ سوٹ کی تل کت کٹ گشن امس برکت یہ مانگن بار بار پروردگار اس برکت یا اللہ عمر کر برکت تا کت کٹ گچ برکت نیکین کر برکت رزقس کر برکت سے توڑے لیکن چو ایک شخصن کو عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت نیک بخت کسز گو نیک بخت سوال تی کیاش کرن اللہ سوال کرن بول کیا سوال کرن نیک بخت کسز گو فرموس من طال عمره وحسن عمله میانی امت نیک بخت گو سو امس اللہ تبارک تعالی وانس دی زیٹ کیا جسنس عمل اسس ریت عمل اسس معلوم سب دیو یوسی بڈچنا اللہ اللہ کرن بانگ پر مسجد یون یگس پن جا یقین تھون یش نیک بخت کیاش امس تو رسول پاک صلی اللہ علیہ وسلم فرمومت یا سچ میانی امت کوس نیک بخت تیمے پانے فرمو من طال عمره یمس وانس زیٹ کیاش اس 6 5 7 2 7 لمن ہور ہور وحسن عمله اعمال اسی سٹا رت نماز تلاوت ذکر و اذکار درود پاک اوراد وظائف مسجد سرین سخاوت اعتکاف اللہ اکبر تم کو عرض بات بکت کو سز گو فرمو من طال عمره و سیء عمله یمس پروردگارن وز زیٹ وز جسنس مگر اعمال اسی خراب اعمال اسی خراب فرمو یہ گو بد قسمت بد بخت بد نصیب استغفر اللہ عمر برکت منگنک معنی کیا گو فرماؤن یلی اللہ تعالیٰ کنس عمر برکت کری امیک معنی گو کم سی کالس مز کرسی زیاد نیکی کم سی کالس مز کرسی کم سی کالس مز کرسی زیاد نیکی گج نیکی کری پنچو ورش مگر یلی آمال وچن چی شیٹن ورین تیشن بیس انسان اس تیت آمال جمع گمیت کی یہ آمال ایم چی کری اس اگر زیاد کھو زور لگاؤ اس پڑن دو اس پانچ منزا درود شریف کچھ گیرا پچے اچھ پڑن آخ تجبی صبح آخ تجبی شام اس تیم تی گئی زی حد کچھ کیا خوش نصیب تی تیم تی یہ منزان معمول چو پانچ ساس درود شریف دو اس کچھ انداز لگائیو اس نے وریاس گسن پانچ ساس آخ شخص جو گزرے ہوں تیمی امتک زیادہ کال گوستن گزرے ہوں تیسکی ہیں آخ کروڑ درود شریف تیم پڑھن پوری زندگی یہ نہیں تیم برونٹ کو ادا پڑھن واللہ عالم مگر پدم دبون بتاو حساب ہے اس کی پر بکجا درود شریف پڑھ آخ کروڑ سمجھو اس کو تا مرن بونٹ کین دو گونتے ہیں آخ کروڑ کو برابر تیم پت کو ادا پڑھن کین کال کو تم اس کو انتقال تم اس کیا گو اس سمیا عمر اک کروڑ کیا سم حساب کریو اس کے سمیا اک کروڑ تم کے ہاتھ لاچ معلوم سب دیو کہ تم اس تیل چتی زندگی یہ اش تم اس تیل وانس یہ اش مگر کم سی کالس کم کہتے ہیں واریا نیکی امیک مانے گو تنجی زندگی کیا آئی برکت کر اگر شخص اسی شہد کلی باغ اسمان شہد سموٹ کلی کس خاتی ترون باغ آب تلوت نس بیاک شو لیڈی تمیش کل ہاتھی کل سوٹ کلی ہاتھ ٹوٹل ہر دیل پاد مال ووت یوتا ہمیں شانتن کلین وہ تیوتو تیمیس ہاتس تیوتو تیمیس امیق مانے کیا گو تعداد کی اعتبار چمیس کل کم مگر فصل کی اعتبار چی شاہد تا ہاتھ کیا برابر ہے تو ایش مگن برکت اللہ تبارک تعالیٰ ہے امیق مانے گو زیاد کو زیاد کے سے نیکن منز کیا مشغول سب نہیں ترغیب از دیون رسول پاک صلی اللہ علیہ وسلم سون جوان چکن ذات ونن سبحان اللہ سے کیا گئے
شنو وانن يغشت وانن كي يش بي ادبي كايش نبي كريم صلى الله عليه وسلم فرمو سبحان الله تملو نصف الميزان يوس قداسن بان سبحان الله پڑھ اکیلٹی نصف ترکڑائی بری نصف ترکڑائی والحمد لله تملأه اگر الحمد لله پڑھن تلائی پور ترکڑ بری الله اكبر تملأ ما بين السماء والارض اگر الله اکبر پڑھن یوتا آسمان زمین درمیان منجی جای چی یہ ساری بری کم سویت اجر سویت ثواب سویت اور نیکین ہن ثواب چ نور چ شکل مز آسن کات گنان جزا بدل انی گٹ شکل مز آسن تا چھن ظلمت کیا ظلمت سوال چھ امتا تراکڑی مز تراکڑائی بری سبحان اللہ سے الحمدللہ سے تو دویمی دوی اگر کیم پڑھو سکوت گچھ تات گس واتن فرماون دنیا اس مز کی چیز تیم چھ جائے رٹن مثلا دانی چھ تومل چھ چوٹ چھ ڈون چھ کمرس مز واچ تیتی عزت گنجائش آس بورن پنچان سمبت گنجائش تک پنچا واچ ہاتھ وات نت کی چیز دنیا مز تم جائی رٹن کیا چھ جائے کیا رٹن دنیا مز پریت کان چیز جائے رٹن امچ مثال تشکیش مز علماء کرام و کتابن مز تم چھ سمجھاون مضمون دار درواز کرو مسجد شریف بند ونکس دہ لمپ یا دزن مثلاً کس دہ سرسی مسجد شریف گاش سہ چنے پتھر پی ستی بوزن اگر دہو بجا یت مسجد پاکس مز ون ہت لمپ زالو کس ون چا اوڑ گاش نبر کڑن اس اگر ساس لمپ زالو گاش روز ہورن جائے چی اسی جائے چی جائے چن بدلاونی ضرورت کی فرمو یت اعمال بند کرن چھ ترازو چھ اکی کیا چھ مگر تم تمام انوارات چھ گسن جمع کات مز تیت مز نیک عمل کر انسان گوڈ چھ نور یمن مز دلس مز کات مز یمے انوارات آسن قبر مز یمے انوارات آسن محشر کس میدانس مز یمے انوارات آسن پگہ پولیس راتس پٹھ کات پٹھ اس قرآن پاکس مز نورهم یسع بین ایدیکم و بایمانهم ایمان والس آس نور پکن برونٹ برونٹ بیس دچھن دچھن سوال یہ نور کیوت آس تمس آس بیٹری ست کی سولر آس اتس مز فرمو برونٹ برونٹ آس ایمان نور دچھن دچھن آس عمال صالح نور کافر یہ ولن ان گٹس مز اور ان گٹ آس کفرچ اور ان گٹ آس بد عمالی ہز یہ فرمو نبی کریم صلی اللہ علیہ وسلم الظلم ظلمات یوم القیامہ اس دنیا مز ظلم آس کر مخلوقس قیامت دہ یل وات یہ ان گٹس مز آمت ولنہ کت مز سینس مز ان گٹ تمہ سات خلاف سنت کر سینس مز یس ان گٹ حضرت مجدد الف ثانی شیخ احمد سر ہندی رحمت اللہ تعالیٰ علیہ سڈا تھدی پائی تم فرماون بہس دراس اکہ دہ بیت الخلا مز نبر مے باسے مے تھوڑا ظلمت آمت کیا مے کور استغفر اللہ اے پروردگار مے نے چوئے نافرمانی کرنے کی مگر مے کیا باسن دلس ظلمت فرماون مے اسکو الہام اتی رب العالمین ترو یہ مضمون کہ چا کورت نو زانت مونت کان گنا البتہ بیت الخلاص من سونت چھ دچھن کھور کیا سونت چھ اور یہ کورت چھ سنتس خلاف نبی کریم صلی اللہ علیہ وسلم اس پنس امتس حکم دتمت یل بیت الخلاص من اچھو تیل چنجو کوس کھوڑ کھور الگفن کورت سے یہ دچن کور چاہ اوڑ یہ اس ربس کرن نہ تھکے نہ تمس یہ انداز کوتا ہی گچت کہ یہ اس اللہ تعالیٰ سے ہاؤن اس لیے امی چیز ظلمت کیا ہے تمو کر استغفار ظلمت گئی دور سوال چونکہ اس تے کن سات دچن کور چانن چھ اندر اس نے زان ظلمت باسے فرماون کہ یہ باس نہ پریس کنس ظلمت کی گاشدار سی باس ابر چھ آسمانس کن نہ گاشدار سی تر فکر یت پلوس چھ مال کن گاشدارس تر فکر کرہن کیا گو تو سفید کیا گو اس نابینا اس تمس کت لگ پتہ سفید کیا گو تو کرہن کیا گو فرموک یمن اللہ تبارک تعالیٰ ہن صاف شفاف دل چھ عطا کورمت تمن چھ یکدم احساس گژھن کہ سنس دلس من ما آئی کن قسم کیا ظلمت امچ مثال تہ چھ علماء کرامو اکھ شخص چھ غسل خانس مز غسل کرن گرم آب چھ دار درواز چھ بند روشن دان تہ بند سردی ہند موقع
اچھو بہاوتن امی آبک تی بدنک تی بارحال اچھو لبن تی کھسن پلون تی کھسن مگر نون چھو نیرن کی ایتمن سی شیش ایزان بسل خانس من چھو شیش یت انسان بوت وچن چھو آتیل نظر تراؤن اچھو بوت یون بوزن کیہین کیا چھو نیون بوزن اچھو تیوتا آرخ آمد پیاتے کہ اچھو انسان چھو نیون بوزن سوال یہ آرخ کھت نو اچھو کین یہ آرخ کھت کات سرسی کھت کین مگر چونکہ باقی کور یہ جذب تک آو نی بوزن کی شیشن دب کہ نہ بہ ہک نہ یہاں تہ ثلت کی یہ امانت سان پٹھے کن اگر چہ وم بوت چی وچن تیل تل تولیا تیل تل کا پلو آدھ کیا خاش امک مانے گو کہ آگ دل چھ تیوت اللہ تعالیٰ ن بنومت تمہیں چھ فورن باسن کہ اہن سا میانس دلس پہ آو کس تان چیز باقی چیز تم چھ احساسی گھن اس لیے دعا ہند اہتمام کر رسول اللہ صلی اللہ علیہ وسلم تو زندگی برکت کر برکت گھن امی مانے کیا گو کم سی وقت اس مجھ واریا زیادہ نیکی کر دون کلمن متعلق فرمو رسول پاک صلی اللہ علیہ وسلم فرمو کلمتان حبیبتان الی الرحمن ز کلمہ چھ ٹٹ حضرت رحمانس ز کلمہ چھ ٹٹ خفیفتان علی اللسان زی پیٹ پڑن چھ لوت تہ تھال سہل تہ آسان ثقیلتان فی المیزان یل پگہ معاشر کس میدانس من تولوک وزن نیرک واریہ وزن نیرک بخاری شریف آخری روایت یہے اتی چھ بخاری شریف جلد ثانی ختم گسن صاحب صبح کور عرض یم کمل ز کلمات چھ یم حضرت رحمانس ٹٹ چھ اور پڑن چھ سہل تہ آسان وزن آشک واریا زیادہ فرموک سبحان اللہ و بحمدی سبحان اللہ العظیم یم ز کلمہ گویا ترغیب دتک امتس کہ اے میانہ امتیو یم ز کلمہ چھو ٹٹ رب العالمین اس لہذا یمن ہز کریو کثرت کیا کریو تو اچھ بنیو محبوب اللہ تعالیٰ سے وہ دپیو تھی مشکل چھ یم کلمہ پڑن باوجود گھس انسان آسن پتہ گھس قبلس کن بوت آسن نہ نہ یم شرائط چھ بالکل نہ کی اور سہل تہ آسان امیک مانے گو کیا مشکل چھ وتہ وتہ چھ پکن پڑ سوموس من چھ پڑ خاص من گو پڑ اک اک تجویز ز تجویز پڑ پگہ یل تولوک یم وزن نیرک واریا زیادہ اکس باغس من نیو تشریف رسول پاک صلی اللہ علیہ وسلم تت پڑک نماز نفل نماز سجدہ کورک واریا زیوٹ کیا صحابہ کرام اس تمن گو تشویش تشویش گو امہ موجوب نبی کریم صلی اللہ علیہ وسلم کیا چھ سری مبارک تھود تلن یوت کالے گو شاید ما نیو یمو تشریف دنیا منز تو یمو ذرا آخری وقت ام پت تل سری مبارک تمو تھود اتحیات پڑو سلام پھر نماز سپدو صحاب کرامو ترو روی مبارکس کن نظر صاحب صبن سب ترن فکرے کہ رسول پاک صلی اللہ علیہ وسلم چا ناراض کن خوش یہ ترن فکر کن تل چہرے مبارک تل چہرے مبارک تل ترن فکر صاحب صب کور عرض یا رسول اللہ صلی اللہ علیہ وسلم اشز باسن تو ونکس واریہ خوش فرموک بے شک اس چھ واریہ خوش ونکس حضرت تہ کیا چھو خوش ونکس فرموک کہ اللہ تبارک تعالیٰ سوز بشارت اس کیا سوزن اک خوش خبری توائی موجوب کور میں زور سجدے سجدے شکران نماز شکران یل اللہ تعالیٰ کنس کا نعمت عطا کرے تس پزی نماز شکران پڑھو بچ دراس پاس حج ٹکٹ درائس بیئی کان کام اس سو کرس اللہ تعالیٰ پور یہ گھس نماز شکران پڑھو شکران سے کیا گھس وعدہ چھ قرآن پاکس من لین شکر تم لازیدنکم میانہ بند اگر تو شکر کرک میانہ نعمتن پہ بہ دمے بیہ ہن بہ دمے ولین کفر تم ان عذابی لشدید اگر چہ رب العالمین یاد رودین شکر بجائے کرت چہ نا شکری ان عذابی لشدید تیلی بوزت میون عذاب آسی زبردست خطرناک سکات شکل من جی تیشن پتا کیا بے قراری آسا ٹینشن آسا دود آسا اولاد نافرمان گسنا کت شکل من جی سزا تیان متعین کرنے کی
قرآن پاک اسمو چھو ومن اعرض عن ذکری فإن له معیشة ضنقا يسمى مشرائي يسمى فإن له معيشة ضنقا ز سزا دیمس اک سزا دیمس دنیا اسمس دا دیمس معاشرت کس مدان اسمس دنیا اسمس کیا سزا دیمس فإن له معيشة ضنقا زندگی کرس تنگ کیا کرس روپی اسس گود مکان اسس واریا بورڈ کاروبار زیوٹ مگر دل قرار اسس نہیں کیا دپن آس خدا نا سور سوزمت مگر مے کیا بے قراری مے کیا پریشانی کمیش پریشانی سے فکر نا حس تر دوا پھل کیا ون مگر یہ فرمو قرآن پاکن ومن اعرض عن ذکری فإن له معیشة ضنکا یہ گوز دنیا سزا دوستو اللہ تعالیٰ بچین اگر انسانس پرون پلو تہ آس دج تہ آس لجمت دلس آس قرار امس پن پان باسان کیا بادشاہ اگر پلاسٹک بوٹ لگت آس موسنس چمڑی بوٹ امس پاسن پن پان بادشاہ اگر خام جائے مزہ آس روزان کترو بانن مزہ آس کھیون اور گھر آن چنگج تو پتج آن پانے ون سہ آن ترم دلک سکون اطمینان آس امس باسان پن پان بادشاہ اگر سنگ مرمک مکان آس قالین آن بچھت وٹس تڑ ت مگر دلک سکون آمس کہین دوستو یہ بے قرار آسان امس باسان ظاہر مے کہین دنیا سزا آس یہ ون شروع ہو یوم القیامت عام قیامت دہ تلون اس نابینا اون تلون قیامت دہ اس قرآن پاک سوز یہ کر ربس درخواست قال رب لما حشرتنی عام وقد کنت بصیرا اے پروردگار ژے کیاز تلتس بہ اون بہ کیاز چھس نابینا وقد کنت بصیرا مے دنیا مز گاش اس چشمن قال كذلك اتتك آیاتنا فنسیتها وكذلك اليوم تنسى اللہ تعالیٰ فرمائس کہ ژے مشروت حس دنیا مز بہ مے مشروک حض كذلك اتتك آیاتنا میون قرآن عظیم الشان اس ووتمت ژے نش فنسیتها ژے پیوے زان قرآن پاک یاد ژے پیوے رب العالمین یاد تو بہت یاد یہ اس لیے نابینا وت توے چھ لوکمت قرآن پاک پانچ حق کچھ عظمت محبت اطاعت تلاوت اشاعت تلاوت قرآن پاک مستقل حق حدیث پاکس من یت گرس من قرآن پاک تلاوت یہ کرنے کہین یل سری شونگن تمام دنیا امور انزرائی تمو مثلا گپنن ترو گاس تہ دار درواز کر بند تہ تمام امور قرآن پاکس کن کر توجہ کنسے یل سری شونگ قرآن پاک بد دعا کر گھر والن ہند خاطر دوستو یل قرآن پاک بد دعا کر اللہ تعالیٰ بچائن پتہ اگر ساری سمت تمس نیک دعا کریں تت اندیا کی فرمک القرآن حجت لک او علیک قرآن پاک یا تو بچائی معاشرت کس مدانس من یا تو فسائی اگر چہ حقوق پور کرت تیل بچائی اگر چہ قرآن پاک حقوق پور کرت نکین تیل فسائی توے چھ لوکمت کہ گرس من گھس نہن روزن باقی اس نو قرآن پاک کی نت کی تلاوت روزان کرے امتحان تس توت پڑن اخ سف اوڑ سف زمینداری تر آس توت حضرت قرآن زیارت کریں حد آز یو نمت آس سہ کیا زیارت کر سہ کیا پڑ تمس چھ لوکمت کہ اتھ خاج خانہ کعبس وچن چاہے پورمت لوکمت آس یا ان پڑھ آس اتھے کٹ امس قرآن پاکس کن نظر تراؤن ہو گو بیت اللہ یہ گو کلام اللہ میلس کیا فرمو کہ یتن سترن یہ اونگج پھرنائے یتن سترن دون صفن ترین صفن یوتا ثواب امس قرآن خانس میلے تیوتا دی اللہ تعالی امس مڈس تہ مگر یہ نوجوان حکم کی تم دپن ولاس تیلے بچے اس تو اونگج پھرناون سترے یہ تمس متعلق اس نن پڑھت ہے شٹھ وہر پانچ ہٹھ وہر گوت ہاں اگر سہ دپ ول بان نورانی قائدہ یسن القرآن بہت پڑھ حرفا حرفا ات ست گزرو ون اسس تاس تان مکلومت پڑھت کی سور اس پورمت چونکہ ام کر نیت کام کر شروع معاشرت کس مدانس مز تلس اللہ تعالیٰ قرآن خانن سی کمن سی تلس انم العمال بالنیات اخ شخص درو حجس حج کر کہین جدہ ووت تت گوس انتقال حدیث پاکس مز کیا معاشرت کس مدانس مز تلس اللہ تعالیٰ حاجن سی بیس احرام گنڈت کیا احرام یعنی احرام کس حالت مز وتی کر لبیک اللہ لبیک
کیازِ ہم ہیٚکو نہٕ حج کٔرِتھ کِہیٖنۍ. کیاہ مُشکِل چھُ؟ سٲنِس علاقَس منٛز چھُ اکھ شخص اکھ واریاہ بٕڑٕ, سُہ اوس صُبحٲے صُبحٲے گژھان سینٹرس پٮ۪ٹھ. تٔمِس ووٚن أکۍ دوس, لالو مےٚ وٕچھُکھ ژٕ واریاہ لَٹہِ, ژٕ کوٗتاہ صُبحٲے صُبحٲے گژھان؟ دوٚپنَس بہٕ ہا گژھان کَمپیوٗٹر ہیٚچھنہِ. کیاہ سَتَس پانٛژھ سَتَتھ تٔمِس وٲنٛس. دوٚپمَس دَپو پرٛاسِنۍ جایہِ کٔرِتھ وۄنۍ کَمپیوٗٹرَس, ژےٚ کیاہ کَری؟ دوٚپمَس بیکلو آسُن گژھِ, بیکلو آسنو گژھِ, اَتے وٕچھو کِتھ کٲٹھۍ چھِ کَمپیوٗٹر چلاوُن. یعنی سَتہٕ ؤرِس بٔڑِس گوٚو, بٔڑس گوٚو شوق کہِ بہٕ گوٚژھُس کیاہ کَمپیوٗٹر چلاوُن ہیٚچھُن, مگر قۄرآن پاک ہیٚچھنُک شوق گوٚژھ نہٕ کیٚنٛہہ. اس لیے فرموُکھ یہِ سَتٕر یِمن پھِرنایہِ اوٚنٛگٕج اور ثواب مِلیس برابر. اَمہِ پَتہٕ کَرِ قۄرآن پاک بنٛد. کیاہ کَرِ قۄرآن پاک؟ کوٚرُن بنٛد. اَمہِ پَتہٕ زٕ ژور سب پٔرِن, اَمہِ پَتہٕ پَرِ زبٲنی قۄرآن پاک. کیاہ پَرِ؟ زبٲنی قۄرآن پاک پَرُن چھُ اصل سنت, کیازِ نبی کریٖم صلی اللہ علیہ وسلم چھُنہٕ پوٗرٕ مُبارک زندگی منٛز اکھ صف تہِ وٕچھِتھ پوٚرمُت. نہ نہ نہ, تِم ٲسۍ تِلاوت کران سٮ۪ٹھاہ نٮ۪مازِ منٛز, کَتھ منٛز؟ سورہ بقرہ, سورہ آل عمران, البتہ کیٚنٛہہ سورہ شریٖف ٲسۍ پَران تِم بِستر شریٖفس پٮ۪ٹھ. سورہ مُلک, الف لام میٖم سجدہ, سورہ دُخان, آیت الکرسی, چہار کُل, تسبیح فاطمہ وغیرہ, یِم ٲسۍ پَران تِم کَتھ پٮ۪ٹھ؟ بِستر شریٖفس پٮ۪ٹھ نٮ۪مازِ وَرٲے. یہِ کیاہ پَرِ وۄنۍ؟ أمِس نہ کیٚنٛہہ یادٕے چھُنہٕ. یُسُے سوٗر یاد آسہِ سُہ, مثلاً قُلْ هُوَ اللّٰهُ اَحَد. کیاہ قُلْ هُوَ اللّٰهُ اَحَد اَکہِ لَٹہِ اَگر پوٚرُن أمِس کیاہ میلہِ؟ حدیٖث پاکَس منٛز چھُ سوٗرَت الاخلاص تعدل ثُلث القرآن. سورہ اخلاصس چھُ دَہن سِپارن ہُنٛد ثواب. کٔژن ہُنٛد؟ اگر ترٛیہِ لَٹہِ پوٚرُن ترٛہن سِپارن ہُنٛد ثواب. تَوَے چھُ کِتابن منٛز سانیو مشایخو لیوٚکھمُت, ییٚلہِ مٲلِس ماجہِ آسوٕ دایہِ مغفرت کَرُن, اُمتَس آسوٕ کَرُن دایہِ مغفرت, وقت آسوٕ نہٕ زیادٕ کیٚنٛہہ, جلدی آسوٕ یا قبرِستان کِنۍ ٲسِو پَکان, کم از کم ترٛیہِ لَٹہِ پٔرزیو قُلْ هُوَ اللّٰهُ اَحَد. کٔژِ لَٹہِ؟ ترٛیہِ لَٹہِ پٔرزیو قُلْ هُوَ اللّٰهُ اَحَد. بیٚیہِ تھٲیزیو سۭتۍ خزانہٕ سورہ فاتحہ. سورہ فاتحہ فرمو یہِ چھُ کیاہ؟ خزانہٕ, عرشہٕ کیو خزانہٕ منٛز خزانہٕ. یہِ بَنیو اکھ گِفٹ, اکھ اکھ طوف اکھ. وۄنۍ چھُ سوزُن, ییٚمِس سوزو تٔمِس وۄنۍ گژھِ قبوٗل گژھُن. فرموُکھ اول تہِ پٔرزیوس دروٗد شریٖف, آخر تہِ پٔرزیوس دروٗد شریٖف, یہِ گژھِ قبوٗل. کیاہ گژھِ؟ یِہٕنٛز نیت کٔرٕس تٔمِس واتہِ. اتھ کوتاہ کال لگہِ؟ مِنٹ زٕ یا ترٛےٚ, تیوٗت تہِ لگیس نہٕ کِہینۍ. معلوٗم سپدیو کہِ اُمتُک کٕہٕنۍ اِنسان ہیٚکہِ نہٕ تِلاوت نِش محروٗم روٗزِتھ کیٚنٛہہ. اگر آیت الکرسی کَس چھَنہٕ یاد, علم شریٖف کَس چھُنہٕ یاد, حقوٗق چھِ قۄرآنہِ پاکٕکۍ. زیوٗٹھ سجدٕ ییٚلہِ کوٚر رسول پاک صلی اللہ علیہ وسلم, عرض کوٚرُکھ حضرت تُہۍ چھِو واریاہ خۄش. فرموُکھ بشارت سوٗز اللہ تبارک تعالیٰ. حضرت کیاہ بشارت؟ فرموُکھ رب العالمیٖنن سوٗز یہِ حُکُم وٕنکیٚس اَسہِ وحی کہِ یا رسول اللہ صلی اللہ علیہ وسلم, تُہُنٛد اُمتی, تُہُنٛد کانٛہہ تہِ اُمتی, چاہے ژۄدہمہِ صٔدی ہُنٛد ٲسۍ تن یا پنٛدہمہِ صٔدی ہُنٛد ٲسۍ تن, تُہُنٛد کانٛہہ تہِ اُمتی, نیکو کار ٲسۍ تن, گۄناہ کار ٲسۍ تن, اتھ منٛز چھنہٕ یہِ قٲد کیٚنٛہہ, صرف لفظ تُہُنٛد اُمتی. اگر حظ اکہِ لٹہِ پٮ۪ٹھ دروٗد شریٖف, کٔژِ لٹہِ؟ اکہِ لٹہِ, أمِس کیاہ میلہِ؟ فرموُکھ اللہ تبارک تعالیٰ ہن فرمو اسہِ دہ نیکی لیکھوس نامے اعمالس. کٔژ دروٗد شریٖف کٔژ پٔرِن؟ اکھ. نیکی کٔژ آسہِ لیکھمٕژ؟ دہ. گۄناہ کوٚرُس معاف, دہ گۄناہ کوٚرُس ڈِلیٖٹ گژھن دہ گۄناہ. دہ درجہٕ کَرہوس بُلنٛد, دہ درجہٕ کَرہوس. دہ رحمت کَرہوس نٲزِل, دہ رحمت کَرہوس. دروٗد شریٖف کٔژ پٔرِن؟ اکھ. نفع کوتاہ چھُس؟ اللہ اکبر. اما خوشی کیازِ گٔے نبی کریٖم صلی اللہ علیہ وسلمس؟ اتھ منٛز نہٕ تِہُنٛد تذکرے آو, اتھ منٛز فرموُکھ پَرن وٲلِس گٔے گۄناہ معاف, پَرن وٲلِس آیہِ نیکی لیکھنہٕ, پَرن وٲلِس گٔے درجات بُلنٛد, پَرن وٲلِس گٔے رحمت نٲزِل. تہٕ رسول پاکس منٛز کیاہ خوشی گٔے؟ اہن حظ, بیٚیِس اِنسانَس دِتُکھ انعام تہٕ مےٚ کیاہ خوشی گژھِ؟ یہِ چھُنا مسلہٕ. فرماوُن اولادس اگر انعام دی کانٛہہ, مول چھُ خۄش گژھان. مول چھُ اولادے کامیاب گژھِ, مٲلِس چھِ خوشی گژھان. اولاد کی خوشی باپ کی خوشی ہے. یوٗتاہ مٲلِس اولاد ٹوٹھ چھُ, تَمہِ کھۄتہٕ لَچھ گَن کَرور گَن چھُ اکھ اکھ اُمتی ٹوٹھ رسول اکرم صلی اللہ علیہ وسلم. ابوٗ داؤد شریٖفس منٛز چھِ صاف رٮ۪وایت, بِلکُل صاف لفظن منٛز,
فنوك إنما أنا لكم مثل والدكم أعلمكم أمي أنا صاحب سب بشرتي تيوتي يوتي بانون مول شو يوتي بانون أعلمكم بشرتي هشناون تربية كرن إذا أتيتكم الغائطة يل تيمز كنش بانين بشري ضرورتاش پور كرن فلا تستقبل القبلة ولا تستدبروها قبلس کن کرزیو نہ تم سات بوت تھڑ کی مگر انداز کیا کرو کہ اختیار بوست تتھی یتھ پنن مول چھ امت جس وقت نفع خوشی گئی رسول پاک صلی اللہ علیہ وسلم معلوم سب جو سانی درود پاک پڑھنے سے چھ پڑھن والس پانس نفع رسول پاک سمن درجات گشن ام سید بلند کی تم چھ اولی اللہ تعالی بلند خوشی گئی کہ امی موجب مینس امت جس میولا یوت مگر ایسے باسن چھ کی شاید چھ تمن نفع واتن اش پڑھن اللهم صل علی محمد و علی محمد اش درخواست کرن رب العالمین اس کہ رحمت کر نازل رسول پاک صلی اللہ علیہ وسلم پہ امش مثال چھ دس علماء کرامو تاکہ فکر طریقہ کیا ظاہری اعتبار چھ اس باسن ہنس کہ نت کیا نفع وات تمن اش پڑھ درود شریف اللهم صل علی محمد و علی محمد فرماون کہ دریاون دوب دوپن ہے میانی موجوب چھ سمندرس آبس ہریر گسن کیا یہ ون جہلمن تہ چنابن تہ ستلجن تہ برہم پتر دریا یہ ون باقی لکچا لکچا کلو تہ ناگو مز درو آب کلو مز تہ بالکل ظاہر چھ باسن یہ دریا ویل سمندرس گسن اوکر تتھ چھنا آب ہرن ہرن چھس دپان یمن دریاون ون ایک شخصن ایک گاٹل دریاو تہ کتن آب تہ کتن ایک دو بعض چھ یپ پیر پنچال پہ وسان یہ کس آب یہ چھنا آب کیا بی دو بعض چھ نیران کوثر ناگ پہ زمین تل کت کلو دوپ دس نیران فلان فلان جائے ناگو تہ وون سارو دوپک یہ آب آو کت یہ آب اگر پیر پنچالس شین پی نی کہین کلو ہچن نہ ساری اگر زمین آب جذب کر نی کہین ناگ ہوچن نہ سیری توہ پیورس رود پیو نی کہین واریاس کالس کتا ناگ ہو یہ پتہ کی یہ چھ ناگ نیران مگر یہ کت کپر کپر جذب گسن زمینس من یہ آب اس لیے یہ سوری سمندر فوز کمیک اگر سمندر توڑ کہین سوجن بخارات وتن نی کہین اوبر کھس نی کہین اگر تو بارش کت پی نہ پی بارش نہ پی شین نہ کی پہاڑ تہ روزن کیا ہوکی زمین تہ ہوکی دوستو ونی دریا ون میانہ سیت سمندرس ہریر گسن پتہ ون تن معلوم سپدو کہ دریا یہ فوز اصل توڑکی تیل سہ گرزن اگر توڑ فوز بند گچ سہ ہوکھ فرمو کہ اس دنیا من کھانت امتی اعمال کران یہ فوز حضرت رسول اکرم صلی اللہ علیہ وسلم اگر توڑ فوز آئے بند کیا کرے کہین کی تم بنے بانی بانی اسلام تم وی حض رب سن وت تم وی سمجھائے اس یہ لوکمت کہ اصل ایمان چھ رسول پاک صلی اللہ علیہ وسلم امتک ایمان چھ تمیک پرتو کیا چھ ایمانک پرتو پرانے زمانے اس مضمون مشکل گسن سمجھن مگر سوری اس کرن آمن نا صدق نا آج چن بالکل مشکل کی کیا اس اس سولر زالن شام سولر لائٹ چھنا اس سو کیا اس آفتاب گاش کمی اگر آفتاب دے بتراو نا یوکن لائٹ کی سو گچے چارج دراصل چھ سو پلیٹ اس تھون آفتاب اس کن آفتاب کی روشنی تتھ مز کیا جذب گسن سو چھ تارو کن وسن پتل شام بگ سوئچ تراون تم سات چھ گاش یون کیا چھ یون گاش یون اصل ایمان اللہ اکبر یہ گو کہن رسول اکرم صلی اللہ علیہ وسلم مخلوق اس درمیان رب العالمین اس درمیان اچ اک واسطہ اک رسول اکرم صلی اللہ تعالی علیہ وسلم ایک شخص مجھ خوابس مجھ رسول پاک صلی اللہ علیہ وسلم عرض کرن حضرت فلن شخص گزرے ہو تمس کیا حالا فرمو اس کہ تمس کر اللہ تعالیٰ نے معافی رہت کیا کرنس
تم کر عرض حضرت امام غزالی علیہ الرحمۃ متعلق تموتنی تشریف دنیا ہمز فرمک فاز فی المرام تم تی گئی کامیاب تم تی گئی ترمی شخصس متعلق پرستمو تم سن کیا حالا فرموس کہ سدرائے رب العالمین ساڑنی خدا ساڑنی مگر اش ورائی اش یعنی سانی اتباع ورائی سانی اتباع ورائی دپیوتم برٹن ڈائریکٹ پروردگار یعنی اتباع کرنے بر رسول پاک صلی اللہ علیہ وسلم فرمک سووت منزلس کی سووت منزلس اگر کان دبی قرآن پاک تھاو بروٹ کن پت پڑ بہ نماز زرکس ایک نہ پڑھت کیا تچن لکھتی رکوس من سے سبحان ربی العظیم پڑھوں گی سبحان ربی العلاش پڑھوں تچن اتیات لکھت کہیں زرکس ایک انسان پڑھت کہیں خوشی اس گسن رسول پاک صلی اللہ علیہ وسلم فرمو پروردگار برکت کر اس عطا راج بس کا دعا گو قبول دعا گو رب العالمین کر برکت عطا راج بس کیا برکت کر کہتا پانے فرمو رسول پاک صلی اللہ علیہ وسلم فرمو اس اس آرام آرام اس چار پائی پہ پن پتر ہمشیر سند گھر حضرت ام ہانی رضی اللہ تعالیٰ عنہ بالکل کعبۃ اللہ پہ شاید پھٹ ہاتھ جوڑا یتھ دور تک تمہ سات خانہ کعبس اندہ اندہ کیا مکان تھوڑا سا جائے اس من باغ یہ طواف کران عربک تھی پن پہ طواف کران اس آرام ترومت خوفتن پتک وقت اس جبریل امین علیہ الصلوۃ والسلام اون تشریف میکائیل علیہ الصلوۃ والسلام پنژاہ ساس ملک سیت کس تمو کر ہشار فرمک تشریف نیو حس ات پہ اون تشریف حتیمس مز کت مس حتیم گو خانہ کعبس ست رکٹ لکٹ رچان سے وٹت تک حتیم ون یہ اس خانہ کعب کو حصہ قریش مکہ پتہ امہ اڑان نبر تائیں دم رود سے اتھ آگ تغیر گئی اس منز تہ سہ تاریخ سن میں دہراؤن کی فرمو کہ ام پت کروس بی ہشار جبریل امین علیہ الصلوۃ والسلام تو میکائیل علیہ الصلوۃ والسلام تو پنژاہ ساس ملک عرض کرک یا رسول اللہ صلی اللہ علیہ وسلم فرمو کت نبی کریم صلی اللہ علیہ وسلم سٹھا دکھ گومت اس معاملہ تمن سیت کور طائف کے لکو اے پروردگار یم طائف لکھ سمجھنے کات یمو کس سلوک کور مے سیت بچس یہ خیر کہ کت کر جنت گھنے مے سی یہ معاملہ کر یعنی کا عزت چھ مے کر احترام چھ مے کر پرزناون چھ مے کہین رب العالمین چلو غیبی نظام کیا یا رسول اللہ صلی اللہ علیہ وسلم اچھا گو یمو افرادو کر تہذ قدر کی یا مکہ شریف کیو لوکو یمن تی ون تھی پرزن کی امیک مانے نا گو نی کہ یمو علاوہ کے چھ کان تہ اکرام خطر تیاری انیو تشریف اس ہاو تہ ستن آسمان ہند ملک تہندس استقبالس تہندس استقبال خطر تیار ستن آسمان ہند ملک سوری ملک کود وچو اکرام تہ احترام اس اکرام تہ احترام آج تان کانس آو نہ کرنے کی زبردست دکھی اس رسول اللہ صلی اللہ علیہ وسلم کافر اس اعتراض کرن تسلی اس دیوان اللہ تبارک تعالی رسول پاک سزم فرمو یا ایو الناس انی رسول اللہ علیکم جمیعا لوکو بچوز اللہ تبارک تعالی نبی بنی سزم تحیکن میں اس رسالت اس کروی اقرار تمو کر زاب انکار ویقول الذین کفروا لست مرسلا نعوذ باللہ من ذالک تیناس شنو مرسل کی انکار کر رسالت اس حضرت رود خاموش رب العالمین دیت جواب کیا دیتن مگر کمی انداز دیتن جواب قسم ہیت کیا فرمون یاسین والقرآن الحکیم یاسین چھ نامی مبارک رسول اکرم صلی اللہ علیہ وسلم امیک مانے گو یاسین اے ٹاٹھی پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم یمو کر انکار تہذ رسالتس والقرآن الحکیم قسم چھم حکمت والی قرآن قسم چھم قسم چھم حکمت والی قرآن اس میون نورانی کلام آخری کلام
إنك لمن المرسلين بأشك تفسبت تيسو مرسلين أمس كم أمس على صراط مستقيم سجوات بترس شو يوم شو أبانن كتير شو بانا يكلام بناون بتشو سبز بوز ناون لوك نانا تنزيل العزيز الرحيم يقرأين باك شو نزل كرمت تم برور دعارن يمس أخسي بتشو عزيز بأخشس رحيم عزيز كو غلب وول طاقت وول قدرت وول سزا ہے کہ یہ مندت نک نک کرے اک نک نک پیت کرے خطرناک عذاب گچھے مگر رحیم رحم کرن بولتے کیا ش اس لیے فورن دتن کہ سزا کی ڈیل جسنک شاید آج نہ تو پگا یہ یمن کات سمجھ یہ مانن رسول کریم صلی اللہ علیہ وسلم اور نبی کریم صلی اللہ علیہ وسلم کرن جلد بازی کی بلکہ ملک اس یون حضرت عزیو اجازت اس کرو یمن تہوالا تمہاری دستی مبارک تلن اللهم اهد قومی فانهم لا يعلمون اے پروردگار میں اس قوم اس کر ہدایت یمچنی وینتی میں پرزناون کی یمچنی وینتی میں پرزناون بزرگان دین دشن جل جل بد دعا کرن سو بد دعا چ اس کرن ذرا سا گو کہ گو یا ہو گو یا یہ نا حضرت ابراہیم ابن ادہم رحمتہ اللہ علیہ تم ایسے کی جائے دریاو بٹس پہ بادشاہ اس نائی منز اتی اس میں جوان پارٹیا سویت دبو کھے بچکوٹا گو ساسن کیا دبو کھے چھین کا اور دبو لیتے میں سر فیرا مسکر اس مسکر آتی گو ساسن دبو کھے چھین مسکر کا نظر پیگ دبو کھے ہوئی کچھ بٹس پہ بھی ہیتا کس بٹس پہ حضرت اس حلق کرمت حلق گو کھور اس کرمت کالست یہ میں اس کہتا ہوں ٹیب دیونا آیس تو بروخ نہ آئی کد بروخ بس یہ مذاق کرن چس لائن کیا چس ہم چھ نچن تمس چاک چپات لگا کت کلس تال ربس آو جلال ایک دم یمن گو الہام امی سات ابراہیم اس ڈباون یہ کشتی ساری کیا ڈباون یہ کر اس گستاخی اس ڈباون یہ کشتی تم کر واپس ارس پروردگارا ڈبان طاقت چھ تک چھ شکا کی ہدایت ہیک دت ہدایت ایک ہدایت ہی دیتا تو ڈباؤنے میں کیا نیر بھی ہدایت دیکھ بچے نا آت خوش کے تو دیکھ من سزا میانی بدل کیا دی ہے اے رب چشم کھولک کیا کھولک ولایت کرو خطا یہ من تر فکری اس کیا کرنے اس کو گستہ کش کرن ربن کر دعا قبول رب اس مش تڑ یک دم گئی یہ ظلمت اندر ختم دل چ چشمائی مسران یمو وچ اللہ اکبر یمس اس گستاخی کرن یہ رب سن ولی کیا یک دم ہس معافی حضرت اس دی معافی اس گئی غلطی فرمو بزرگان دین چن پینت پت پینت بعد دعا کرن کیا سنت سنا نبی کریم سمجھ پینت پت پینت راس پت راس بعد دعا کرن اللہ مہد قومی اس لیے ملک حضرت پکیو تشریف نیو بیس عالمس مگر تشنوڑ سکن من سوت فٹافٹ فٹافٹ شنے مبارک کورک سیکنڈن میں چاک دلی مبارک کورک نبر چھلک بی اسک توڑ خبر کم قسم برتن کھولمت تش تش لکھت کتابن من تت من کیا اس ایمان حکمت سہ بورک دلی مبارکس من کورک بند بی پکیو حس اما یہ کیا کور یمو یہ واقعہ چھ امی برونٹ تری لٹ آمت پیش کچھ لٹ کتابن من چت ون یہ گو شک صدر کیا گو شک مانے کو کہاں چیز مسترا صدر کو سنے مبارک نبی کریم صدر عمر مبارک کو سور وری کچ طائفس نزدیک قبیل بنو سعد تتہ پن دد بائن دد بین ست جب رچھن اچانک نفر جوڑا سفید وردی لگت گڑ کورک مشور یہ دبک یہ تھپ کرک امس بچس باقی بچہ چل تم پوچھ نا یمو کیا معاملہ کور امن ست پتھر ترک وار وار احترام سان سنے مبارک کورک چاک ات کورک دلی مبارک سو چھلک بیتوک اس مز بند وت درائی ہم گئی گر ودن ودن دون دون توڑا حضرت حلیمہ رضی اللہ تعالیٰ نا تہند خاندار ٹکن ٹکن فکر پیک پن بچے آسے تو سہل اس مگر شمک شریف بچہ تمن کیا جواب دمو بے یوت بچہ یوتا حسین جمیل یوتا گاٹل اور یل وت وچک نبی کریم صلی اللہ علیہ وسلم کلس تل بہت مگر تھوڑا رنجیدگی یعنی تھوڑا خوف ہو
یہ مائی کرک نالا مائی چتائیں بوس ووس گبرا کیا دلیل یہ تیا صحیح مائی رسول پر سم فرموک کہ زنفر آئے تیمو کر یہ معاملہ مگر بچوس ٹھیک بچوس تیمو کوڑ یہ تیت چتائیں بیتو کہ تیمو اما یہ مائی کیا کوڑی آئی تی شعرین چی لیکن کہ بچوس چاسن گندوک چاسک کمیوک سانین بچن باتو آستنک یا باتو آستنک مگر گندن باز گچک گندن چی انسان تیلیل گوڑ دل اسمس گندوک شوق آسس اگر گندوک شوقی آسن دل اسمس تیلی ما گندی ایت کیا کڑو دلی مبارک مس گندوک شوق کڑوک نبر رب العالمین چلو غیبی نظام کیا شیو بناون رحمتا للعالمین سید المرسلین نمون پنن بندن ان خاطر اس لیے یم گسن گندن عام بچن سے کیا عام بچن سے تیل بچ گندی سچ ہشن تے کی یہ ہن زی پیٹ آس اللہ تعالی سے سن یم گس بالکل الگ تھلگ روز غیبی نظام چلو اللہ تبارک تعالی شوڑے سنن محمد صلی اللہ علیہ وسلم تے گندی ویسے تے کیا گندن فرما کہ اشن دلچسپی اتری بیجی بیاکھ نقطہ تیلے خون علماء کرام بچ یل گندن چھ تم چھ اکس بیس چون کیا بڑ بچ لکٹن بچن لائن اور تم چھ گسن پتہ گھر ودن ودن تور چھ موج نیران مول نیران نڑ وٹ سنس خان ملس کم لوئے شڑ لڑائی پہ گسن کیا پتہ بڑ لڑائی بچ پان وے لائن اکس بیس ربس اس معلوم ہے اگر نوزب اللہ من ذالک کان اتھ تل رسول پاک صلی اللہ علیہ وسلم پہ اگر تم وان گھر گسن فریاد ہے تت کس نیری نیری مول تمس اس بروٹی انتقال گمت یا موج تمس تی کس انتقال گمت نیری بڑی باپ لوٹ ڈکراون ڈکراون تمس تی اس انتقال گمت تت اس نے کا یوس لکن سے پت کیا کرے لڑائی کرے سینس خان مول شہزاد اس کیا لوی علم یجد کا یتیما فاوا تیشو یتیم نہ مول نہ موج فاوا ربن دتو تے پانے ٹھکان اس لیے اس نے گندن کی کتابوں میں جو عجیب واقعہ لکھت زی طالب علم اس پکن کل بٹھ بٹھ طالب علم پانو مذاق تھی کرن یہ ناز کلاس فلو ونن ہم جماعتی مذاق تھی کرن ایک کور بیس مذاق دتنس داکہ کیا دتنس سکو کالی مز کتن سکو مالا پلو ہے تیمیز بارن خود سو تیمتی کورن کان تیزر ویزر سنو اسمو دی تیمی شانک طالب علم بہرحال تکلیف تو ووت پلو ولو بر چڑک وڑک کیا تو درائے بروٹ کن ہمس تو اس نے اراد اتم دگانس کیا البتہ مذاق کیوں کرون دکلوک جارے پان سکو تو اتمس گئی کتھا ہوتی بنیو عالم ہوتی بنیو عالم ہوتی بنیو بزرگ ہوتی بنیو بزرگ ہوتی بنیو تھج پایوک ولی ہوتی بنیو تھج پایوک ولی وان سب دیو کس انتقال خبر کی جائے کل شیٹی ہوئی رہا پانچ سٹ ہوئی رہا ستی ہوئی رہا چلو ٹھیک سب دیو انتقال آگ زد گئی تم وچ خوابس مز یم سچن وچو خوابس مز انتقال امس گومت جنتس مز ملاقات کرن تم سوزن حضرت حماد اس نے گڑ گزرو رحمت اللہ تعالی علیہ فرمو حماد ٹھیک پڑی چکا کیا معاملہ کر دسے اللہ تعالی درس اللہ تعالی کر میں مغفرت کیا کرن علی ایک سلیک کرن مگر اکی نڑ تولن اخ نڑ تولن اچ بند یاک فرموس کہ یچ یچ یہ نڑ کیا چکنت تو آتنک سنو بلکل حرکت ہی کرنے آت کیا وجہ ہے دونا ناز خدا ان کر مغفرت مگر یہ اتنا ایڈیچ فالج کیا چھت آت کیا چھ فالج آت کیا دلیل دبنس پکڑ ہس گئی میوسینہ چا اللہ اکچار اس میں داکھر جت مجل سے آواز گیا ربن فرمو کہ بہے کہنے آت بخشت کیا تھی اما یکر شکت روز یہ میسی داکھو سن دیت مت یہ اسے شیخ عبدالقادر جیلانی رحمت اللہ ربن فرمو بہ ہیکن بخش تت کی یوتان میون محبوب بخشی اسی حقوق العباد کیا چی معلوم سب دے حقوق العباد کوتا مشکل چیز حضرت کے ہوشیار تمہ دوسرے پاک پروردگار مشین یاد یہ واقعہ قروز گمت وہ ان پیو یاد ہن سے لکچار اس مچ واقعہ پیش آمد اے پروردگار میں بخشی ایمس میں بخشی ایمس سدی بخشس بھی کروس یہ سالی ثواب دائی مغفرت بیاگ دوہ کو بھی وچھ خابس مس علیک سلیک سلام ولام کرک یہ وچک ٹھیک یہ وچک تو سی عبدالقادر جیلانی رحمت اللہ اللہ تعالیٰ کنے درجات بلند چاہتی بخش میں تو ربن تی بخش میں یہ گو دک دی چو ایک بیس پکڑ گئی اس تو رسول پاک سمن پڑھا کر نعوذ باللہ من ذالک ذرا سا کان
اتو تو لیت دنیا اس کیا روزے بکایا عمر مبارک و دہوری بے سب دیو یوہی واقعہ بے کرک شقی صدر ام دو کیا کڑک امس شاعرین فرماون جل انسان بوڑ گسن چھو تمس پت اوڑ گوڑک وسواس یوان رب العالمین اس یسن کے سون محبوب پیغمبر رسول اللہ صم یمن گس نیم خیالات یین یم گس ابنی روز منزہ پاک کتابن من سلیچت اگر تی ژتجی ویر وحی نازل گسن کچ وی مگر نبی ش لکچارس مچ نبی اس لکچارس مچ تی اگر تی وحی چھن اس نازل گمس یوی وجہ چھ کہ تیز زندگی چھ اس نجیب غریب زندگی مکہ شریف لوکس معجزات منگن رسول پاک سن خایو معجزات خای اکتواریا اگ دو فرموت ہے مکہ شریف کے لوزن والے لوکو تو چھ بار بار میں مطالبہ کرن معجزات زونی گئی زاڑ یتی وچھو تو چھو ہر درم چھو تو مانن چھو نکیں تو کرو نا زان گور تو بس کاتس پھٹ فرمو بچس نا معجزہ میں زندگی چھنا معجزہ کی تس کٹ فرمو اگر وہ بدل کوئی ملک کا سا تیل کریو تو میں پر شکل شبہ تیجا پتا کمی خاندان اکسے تیجا پتا کیا گھر اس چھس پتہ ہی چھن زانو نہیں مگر یہ سیمی بستی ہوں روزن والا ایسے پنچا وری پانچ تج وری ایسے یہ تیجا گزر میت سو ایسے ایسے کھٹت وپر گامک وپر شہرک آس کھٹت تیچن پتا کیا نہ ہیکو رتی ونت نہ ہیکو خرابی ونت مگر اس پنی بستی ہوں ایس فرمو لقد لبثت فیکم عمرا من قبل افلا تعقلون مکہ شریف کے روزن والے لوکو مجھے زیر زندگی تہم گزر مس افلا تعقلون گور کیا شن کرن کیا صادق تو امین تو ہے جو تمہیں لقب میں ون پنس پانس نہ صادق نہ ونم امین بیٚیہِ اوسُس جوانن منٛز بہٕ تہِ اکھ جوان اکھ پنٕنٮ۪ن جوانن کُن ترٲیِو تُہۍ نظر تِہنٛز زندگی کۭژاہ داغدار چھِ مول چھُ پانے ونان مےٚ چھُ شُر خراب ییٚلہِ مول پانے ونہِ یہِ چھُ خراب سُہ آسہِ نہٕ خراب ہے مکہ شریف کیو رنن والیو لوٗکو یہِ گٔے میٲنۍ زندگی تۄہہِ برونٛٹھ کَنۍ تُہنٛدٮ۪ن اولادن ہٕنٛز آیہِ شِکایتہٕ واریاہ تۄہہِ ؤنِو میانہِ کٔژ شِکایتہٕ آیوٕ ژتجیٖہن ؤرۍ یَن کٔژن لۄکٕٹ کَتھ ما چھِ چلو انسان ہیٚکہِ ہفتس احتیاط کٔرِتھ دپہِ بہٕ بچاو پنُن پان أکِس ہفتس دہن دۄہن ژتجیٖہن ؤرۍین کیاہ کرِ ییٚلہِ ماحول بیٚیہِ غلط آسہِ میانہِ کٔژ شِکایتہٕ آیوٕ ژتجیٖہن ؤرۍ یَن یِم ٲسۍ کلہٕ بۄن کُن ژھٕنان شرمندگی ٲسٕکھ گژھان تہٕ چٲنۍ نہ حظ آیہِ نہٕ ژتجیٖہن ؤرۍ یَن کٕہٕنۍ شِکایت سفید پلوس ہیٚکہِ مل ٲسِتھ مگر تُہنٛدِ مُبارک زندگی نہ حظ چھُنہٕ یوٗت مل تہِ کینٛہہ توے چھُ اللہ تبارک تعالیٰ قرآن پاکس منٛز قسم ہومُت بیٚیہِ نہٕ کٲنٛسہِ ہُنٛدُے قسم ہومُت کٲنٛسہِ ہٕنٛدِ عُمرِ ہُنٛد قسم آدم علیہ الصلوۃ والسلام سُنٛد قسم نہٕ ابراہیم علیہ الصلوۃ والسلام قسم صرف رسول پاک سُنٛد قسم مگر کمہِ اندازٕ لعمرُک کیاہ امیُک معنی گوٚو یا رسول اللہ سُنٛد قسم حظ چھُم تُہنٛزِ زندگٲنی ہُنٛد قسم چھُم تُہنٛزِ اردوٗ وٲلۍ چھِس ترجم کران اے محمد صلی اللہ علیہ وسلم آپ کے جان کی قسم آپ کے زندگٲنی ہُنٛد قسم زندگٲنی چھنہٕ آسان ژتجیو پتہٕ کینٛہہ سۄ چھِ آسان تمہِ برونٛٹھ تہِ امیُک معنی گوٚو قسم چھُم تُہنٛدِ لۄکچارُک قسم چھُم تُہنٛدِ قسم چھُم تُہنٛزِ جوٲنی ہُنٛد دوستو یِہنٛدِ لۄکچارُک قسم آسہِ اللہ تعالیٰ ہُمس لۄکچار کیُتھ آسہِ یِہنٛدِ جوٲنی ہُنٛد قسم آسہِ اللہ تعالیٰ سۄ جوٲنی کِژھ آسہِ یہِ اوس غٲبی نِظام چلاوان اللہ تبارک تعالیٰ انبیاء علیہ الصلوۃ والسلام چھِ آسان لۄکچارس منٛزٕے نبی امیُک ثبوٗت کیاہ چھُ دوستو ٹنٛگ کُلِس چھِ نیران دہہِ وُہٕرۍ ٹنٛگ تمہِ برونٛٹھ اوس ٹنٛگ کُلُے کِنہٕ ڈونٛکُل اوس ڈونٛکُلٕے اوس نہ ٹنٛگ ڈنٛکُل اوس نہٕ ژوٗنٛٹھۍ کُلِس نیران ٲٹھِ وُہٕرۍ فصٕل ڈِلشس ٲٹھِ وُہٕرۍ دہہِ وُہٕرۍ تمہِ برونٛٹھ کیاہ کُل اوس سُہ ڈِلشنٕے وول کُل اوس نہ پن تہِ اوسُس سُے لنٛج تہِ آسس تِمے جل تہِ اوسُس سُے موٗل تہِ ٲسِس تِمے لٔکٕر تہِ ٲسٕس سۄے امیُک معنی گوٚو لۄکچار پٮ۪ٹھے اوسُس ژوٗنٛٹھۍ کُل بادم کُل چھُ لۄکچار پٮ۪ٹھے بادم کُل آسان البتہ وُنہِ چھُس نہٕ آسان بادم درٲمٕتۍ کینٛہہ امبیا علیہ الصلوۃ والسلامن اگر وحی گژھِ ژتجی وُہٕرۍ نٲزِل کٔژ وُہٕرۍ تمہِ برونٛٹھ کیاہ ٲسۍ تِم تمے معیارٕکۍ تمے سُے صدقہٕ صفا سۄے پاک بٲزی سۄے سخاوت سُے تھوٚد معیار ثبوٗت چھُ قرآن پاکس منٛز تہِ اکھ خاتوٗن آیہِ بچہِ ہیٚتھ کھۄنہِ منٛز کتھ منٛز سٲری گامہٕ وٲلۍ گٔے جمع دوٚپُس استغفر اللہ استغفر اللہ استغفر اللہ یہِ کتہِ آو یہِ کتہِ اوٚنتھن ژےٚ نے وُنہِ خانٛدرٕ چھُے نہٕ کوٚرمُت چون مولے اوس اسہِ امامت کران بیت المقدسس چٲنۍ موج ٲس ولی خۄداے یہِ کیاہ کوٚرُتھ ژےٚ یہِ چھُ قرآن پاکس منٛز فاتت بی قومہا تحملہ
ساي صبح خني منزه قالوا يا مريم لك جئت شيئا فريا اي مريم کیا کرت افسوس کی بات يا اخت هارون ما كان ابوك امرا سوء وما كانت امك بغيا اي اخت هارون چون مول نه اس نے یوت کی چون مویست اس نے یس معلوم سب دی اللہ تعالی بچے ان اگر اولاد غلطی کری پام چاس رٹن مولست ماج اتمز انا وندی تذکر يا اخت هارون ما كان ابوك امرا سوء وما كانت امك بغيا فاشارت اليه تم کو اشارہ دوزک ایم سی پرسیو کمی اس خانی کورن اشارہ بچہ اس کن دم ایم سی پرسیو جائی سید دن کیا فاشارت اللہ قالو کیف نکلم من کان فی الماد صبیا دو بس اس کیا پرسیو میز بچہ اس یہ چھو خانی مز خبر کز گھنٹ اس میز آم دیس یہ کیا ہوا اس چیز چپر چن یہ کت کڑا وجود اس مز بچن خوش زبان کیا خوشن قال انی عبداللہ آتاني الكتاب وجعلني نبيا وجعلني مباركا أينما كنت وأوصاني بالصلاة والزكاة ما دمت حيا وبرا بوالدتي ولم يجعلني جبارا شقيا والسلام علي يوم ولدت ويوم أموت ويوم أبعث حيا ذلك عيسى بن مريم قال إني عبد الله لوكو معنی والدہ اسم کریو اعتراض کی مسجد کریو کہتے ہیں انی عبداللہ باچس عبداللہ کیا چس کیا عجیب جملہ شی ہے انی عبداللہ بچس خدا سن بند اتنا پگا ادلی بدل تھیم لاگت دبی خدا ہی شو آمد بشکل عیسی علیہ الصلوۃ والسلام نعوذ باللہ من ذالک اللہ تعالی یہ نکنا سین شکل مزی گس تھون یاد انی عبداللہ اتنا پگا ونی خدا سن نچو نہ نچو تی واتس کی عبداللہ کیا خدا سن بند آتانی الکتاب میں دس خدا ان کتاب ونچن ورشن تی گمت کی ونچن ہفتک تی گمت کی وجالنی نبی یم چو فعلی ماجی کسی کے پاس ٹنس تیم بنوز بن نبی وجالنی مبارکا بچس بابرکت کیا چس اینما کنت بیت روز تایتی وعوصانی بسلاتی وزکاتی ما دم دایا توکیدی حکم کرم اللہ تعالی نمازیون تا زکاتو نمازیون تا ما دم تو حیا یہ تس کا لازم زندہ شخص ہم اس تفصیل چل میں وانن کی معلوم سب دیو کہ انبیاء علیہ الصلات والسلام چاسن خصوصی نگرانی مس کات مس تمن چون لوکن نش گسن کیون گسن کی ہشن خاطر اچ چون فطری تربیت کیا آنگ نس مون چھ آب کھڑ کوکڑ پوتر یل لوکٹ لوکٹ تم پوت تم وسن آبس کی بتک پوتر یل تم وسن سودی وٹ کات تمن کی ون تر چھو بتک پوت تو ویو چھانٹ تم اس نے کنی ٹریننگ سینٹرس پیٹ گمیت کوتا تی اس تن آپ سن تم ای چھ نک وٹ لج چھانٹ وای کیا ہشن ورئی انسان کیا ہشن ورئی چھانٹ رہی یم وای چھانٹ اما یم کے میں ہشن میت اللہ تعالی کن سبحان اللہ گو اللہ تبارک تعالی بتک پوتن تے ہشن آون بتک پوتن دیت رسول پاس مجھ لکت بطنی تربیت اس چلن ملکو رستی ملکو نا ڈائریکٹ پروردگار تربیت کرن تمن الہامات کرن تمن لوگ چارس مجھے کیا اللہ تعالی الہام کریت بالکل اللہ تعالی فرمان بچس شیش روزن ماش تل دن تکمن واوحا ربک الان حلیان اتخذی من الجبال بیوتا اشسوس شیش ماش تل دن کمن اے ماش تل دیو پنن یہ گھر بنا جو پہاڑن پہ کت پہ ومن شجری ومن ما یعرشون بے بنا جو کلن پہ کتی تھزن جائن بنا جو توی چھن ماش تلڑ بیر تل بنا ون ماش پنن اول یہ شاید تمہیں زبردستی کرمز ڈب تھا ونس پتھر کن نا تیس ماش گن اوڑی سو بہن بیر تل سو کم بیا ہون تھزرس اما کیا ہے تمہیں چھنا اللہ تعالی شاید من مچکتت بنایت پنن چھتا سچتے تھی بنا ون چھتا ایتن رب العالمین ونست کاسے چھوزن شاید کنشے اکن کیا نا ماش تلڈ کر تھی یورپ العالمین یوس اس میں صرف بہت چیز ذرا وضاحت کرن فطری تربیت کیا گئی موسیٰ علیہ السلام سب دے تولد فیرون نے حکم دیت مت یوس لڑک جائی بنی اسرائیلن یوس سکرون قتل کیا کرون کیا اس کرے قتل تمہیں سوس ون مت جوت شو یا تھوریس من جائی آخ بچہ بنی اسرائیلن منز اور سویل بورڈ گا چھے
سكر چون حکومت ختم تم دا بچا اس نے زندگی دمو روز نہ رہے باس نہ بجے بنسری یسی بچ جا مور کسی بچ جا مور کسی بچ جا مور اچ وری اس من سب دیو تولد د موسی علیہ الصلوۃ والسلام اما چینج والدس کو تا کھما اس گوم تم اج مت خدا کوڑے اگر جی ہے کیا اس کوڑے نو سس مارن لڑکن اس قران پاک سس ہا کھٹی تے تھون کیتس کالس انا شڑما کن کھٹی تھئی اگر سی کرنے سی پیا پیا کرتے یا گم پتہ لگ فرعون سن تھوجی اس اندر اچن ظالم تے جابر خیون باش کیا لڑکی چا کن لڑکی اگر اس لڑکی شترایون یلا اگر اس لڑکی چ گھر والن مز اتھے اندر کنے یعنی کہ ایمان چ رٹت نوں من تراو سات کڑے ات کڑ کچ می لگ دس بچس تراوی سا کز اس سی گھر والن تھی اس امس کرن گردن تاپ گردن دیون چٹت باڑی دیون اتھے درایت وتھے درای یقتلون ابناءهم سوس قتل کرن تی نن کمن بچن یود ظلموس کرن فرعون استغفر اللہ موسی علیہ السلام والدس کیا گو اللہ اکبر رب فرماون یلی پریشان گئی موسی علیہ السلام والد اسوز شش اسوز کا سات کون سے واوحینا الی ام موسی ان ارجعی اسوز شش چاناون دود چاناون دود فاذا خفت علیہ فالقیه فی الیم یل چه خوب باشی راز گو اوٹ یترجن دریا اس کا ڈب انج برجن تھی من آج تین کم اس پن بچ ترومت دریاوس تم اون ڈب کورن پیک کیا کورن ترون دریاوس ربن من ولا تخافی یل دریاوس ترائن اتن خوجک ولا تحزنی یل آب نیس اتن پتہ ات مریک ہائی افسوس کی بات گری ما بچت مگر ات کج بچ ان رادوه الیک اشنونی بی واج چنیش واپس کیا انون چنیش اشتاگ و جائلوه من المرسلین اس بناونی نبی کیا بناونی تیلی موسلن والدست سوزک شیش ماش تلدن سوزک شیش رب فرماون زمین سوز سوز بوہی و اخرجت الارض اسقالها یوم اذن تحدث اخبارها بان ربک اوحالها تم دوان زمین خبر اما کیا رب فرماون میں اس نے میں شش سوزمت وان خبر کیا وان تو یلی ماش تلدی شش سوزن تربیت کرنس موسی علیہ الصلوۃ والدہ تربیت کرن یس رحمتن للعالمین اوسس بناون تمس کذا تربیت حاصل کرمس تمس کذا شش حاصل سوزمت ملک ورئی اس لیے غیبی نظام اس چلن شق صدر یلی نبوت عطا کرن بے گو شق صدر یلی معراج شریف اوس تشریف نون بے گو شق صدر بے گو پکی وس نیوز تشریف اصل چھ براق سویتن کیا چھن وت سوار ان مسوار اس براق سوتم برق مز برق گے بجلی کیا گئی وزملن اتی اسن یتن اتن کتن تان یوز تیوت تیز پکن تیوت تیز پکن یتا نظر پی انسان تتان اس سوری منزل کڑن تفصیل بنن کی بس آیہ کریم پڑھ میں ترجمہ کروس سبحان الذي اسرى بعبده ليلا من المسجد الحرام الى المسجد الاقصى قدرت وال پاک تے بے اس پروردگار یہ استش کرن اسرا تم پروردگارن یہ سالس نیو پنن بندے خاص سبحان الذي اسرى بعبده ليلا اور اسنس کم سے اس اسمس کٹ پٹ کوتاں من المسجد الحرام الى المسجد الاقصى مسجد حرام پہ کھانے کا پہ بیت المقدس است آئیں الذي باركنا حوله یت اندا اندا وس برکت ہے برکت تم سے کم موجب نہیں لنوریہ من آیاتنا تاکہ شاوت اس پن قدرت کی نشانات انه هو السميع البصير سج بوزن بولتے تے وچن بولتے سميع البصير معلوم سب دیو کہ معراج شریف کو ثبوت قرآن پاک اس کا تھا مال جسد نیوک تشریف اوتان تے امور وچھن مکاشف مز اس وچھن نماز مز اس وچھن بخاری شریف میں وارن جائے روایت حضرت اس نماز پڑھناون صلاۃ الکسوف یلی آفتاب اس گرہن مت ہوس کیا ہوس دشت مبارک پن لوگ بیت ہو پند سلام پھرک جوڑ دعا کرک صاحب سب کو عرض یا رسول اللہ صلی تے سو دشت مبارک پن ناو حضرت اس باشو کہ شاید ہتو تک کانچ چیز رٹن فرموک بالکل
نماز اندری سوز اللہ تبار از ہون یت میرابس من جنت تے جہنم تے جنت تے یل جنت نزدیک آ تمی میو اس کرو اراد اخترنگ رٹو پتہ ہاو تو پتہ مگر مناسب زون نہ کی یم امور اس پان وشن توش یقین استر درج لیکن قران پاک اس کس علم الیقین عین الیقین حق الیقین علم الیقین کو معنی گو سندہار جی فلن جائے مسجد بوزمو توسن یہ گو علم یہ کیا گو یقین اس ذات پی سے دی مگر وچھ مو توسن مسجد شریف کی ونیل آ ونیل وچھن یہ گو عین الیقین آ سور تھام چھس دائر چھس یہ چھس مگر حق الیقین چھس نوی نی سوال کیا ہے چھس نمی وچھ پیوت پیوت حق الیقین آئیس تمیس یہم زول تی پانے کھنو مت آئیس یہم سیر تی پانے ترام تا آسن تمیس پتا لکڑ کتی اینیم یہ بورڈ کتیت کرم میس کتین اینیم چھان دشل کم آش یہ ساری تفصیل امیس آش پتا تا چون امیس حق الیقین کیا آش انبیاء علم الصلاة والسلام خاص طور سے رسول پاک صلی اللہ علیہ وسلم علم الیقین یوت نکیں عین الیقین یوت نکیں حق الیقین یوس اللہ تعالیٰ تمن عطا کرمت ام موجوب کہ انیو تشریف دیو نظر عالم ملکوتس یوڑ گچت ونجو یوہی پیغام میانس امتس آت کتیا وری لگی آت معراج شریف اس دوستو یت دنیا اس منز اس گمت لیلن راسن پہر خود کوتا کال اس گمت واللہ عالم اما یہ کیا معنی گو یتی اس راسن پہر گمت کہ یوڑ نیوک تشریف تم سات اکیس روایت اس منز چکی درواز کو رکھ وار وار بند یلی درواز بند کرن پران زمان آستی محنکل آسن آئیزان آستی جاسن یلی درواز بند کرن یا مصراون پتوس پہرس کرنس تاتیا گسن خانکلی گسن ارل دل ایسا کجس کالس گسن یلی ارل دل رود گسن حضرت انیو تشریف واپس واپس یلی ہوئی آتوس منی اوڑ ارل دل گسن وار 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 وزو بنوک وزو اس منچو آب پکن برونٹ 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 حضرت انیو تشریف واپس انو سو وزو ک آب اس من پیوتا پیوتا برونٹ کن پکن لائلن توی لجن کنش پتہ ہوئی امی ہانی لجن پتہ کالو وشن رسول پہ اسنم آرام کرت چار پائی پیٹ صبح نیلی ہوش حضرت شدتی حضرت اش آت کال تیل شدتی صبح تیل شدتی اما یہ تیل یوتی کال ہو سکت کت کرد کو یوت کال اسے آخری کات بس کات کر ختم کیا اش چی بیت اکی شخص از آئی نندر اش مز کیا آئی آئی اش نندر پانتر منٹن کتن پانچ منٹ کوتا کوئی کہیں اگر کان انسان حجس نیر پانچ منٹن واتی حجس امیسے پانچ منٹن نندر امبر فارم تی اتسی کالا ساجو کھز احرام تی انہوں سائر نی ریزارم چھوڑ یا سی رخصت استی پانچ منٹ اچھت گونڈن احرام تی پد گو حاج تی کرن رتا سوز مکہ شریف اس منس دان دانس مدین پاک اس منس پتا توڑ واپس کیا ہو توڑ واپس زمزم تھے نن توڑ زمزم انہوں بیونن کھزر کیا واس خزر ونی اس خزر بگراون گاری زمزم بگراون گاری یہ امیس اور لڑی کستان بیت امیس لوگ داکی کو ہوشیاری گو یہ کس ملٹ ہے اس گمی گاری ام کیا کری من اتس کالس آخریت گزور ان کا تھی مکہ شریف اس من دان دون اس مدینہ پاک اس من سجی نماز پڑھیں جماعت اس سی ایم ون یو سوری اپس ما ونن ایم ون برابر میں آسک پڑھ سجی نماز کیا تھی معلوم سب دیو کہ یہ خوشیار یلی اس پانچ منٹ ہے گمت مگر ایم یل عالم ارواز کو تشریف نیو سجی دو یا واپس کج دو دوستو کجا پانچ منٹ کجا سجی دو اس لیے تت کوتا کال لوگ واللہ عالم مگر یت کوتا کال اس گمت لیل من المسجد الحرام الى المسجد الاقصى توڑو نو خاص تحف کیا ہو نو پانچ نماز کس اللہ اکبر دوستو اگر اللہ تعالیٰ ایک توڑ بھی کان چیز دیت جنتک چیز رٹو نم گئی جنتک دچ یم بگرو پنس امتس شاید اس پاتے نہیں ما ظاہری چیز دتک نہیں سو چیز دتک امتس تحفہ اس قیامت تام پریت کنس انسانس وات توے فرمو کہ نماز مہ کریو قزا کی یہ رب سنز ڈل کیا چھ فرمو جعلت قرۃ عینی فی الصلاۃ پاک پروردگارن چھ میانین چشمان مبارکن شہجار تم نماز منز امیک مانے گو اسی نماز لاگن میں شہجار پھیرن بیاک مانے چک لکمت یلی میون امتی نماز پڑن چو میں چو شہجار واتن تم سی کیا چو واتن معلوم سب جو اگر امتی نماز ترو تکلیف واتنو روحانی اعتوار کمیس رسول پاک سس
فجر نماز پڑھو انشاءاللہ جماعت سے تمی قسم چھو آمد ربن قرآن پاک اسم والفجر کیا قسم چھو فجر نماز قسم چھو وما تراؤ فجر انشاءاللہ بہرحال میں کہہ رہا آئے کریم تلاوت آت اگر رتوات چھو سوری دنیا پڑھ تو آج مغلی نہیں ہے آشی زندگی نہیں برونٹ کن کرو تم ساتت وضاحت اللہ تبارک تعالی دین ونید بز عمل کرن توفیق اللہم صلی علی سیدنا محمد و علی سیدنا محمد صحاب سيدنا محمد وبارك وسلم عليه. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة.